سبق رٔٹِو۔ أسۍ چھِ الحمدللہ دعویدار۔ عمل کرنٕچ کٔرِو کوٗشِش۔ عمل کرنٕچ کٔرِو کوٗشِش۔ کِہیٖنۍ تہِ غم چھُ۔ ییٚتہِ چھُ کانٛہہ شخص حظ، سُہ چھُ آسان ییٖتِس کالس ریشہِ ورٲیی۔ پتہٕ چھُ سُہ کیٛاہ زیٹھراوان؟ ہاں، سُہ چھُ ریش زیٹھراوان۔ ریش زیٹھراوَن وٲلِس چھِ موج دپان یا مول دپان، دپان چھُس، "اتھ کر کٹوتی تھوڑا، تِکیازِ وُنہِ کیٛاہ چھی کرنَے؟ وُنہِ چھی نکاح کرنَے۔" مگر أزیُک ماحول وٕچھ، أزیُک ماحول وٕچھزیو تُہۍ۔ آز چھُ ماحول، آز ییٚمِس بچس نہٕ ریش کِہیٖنۍ آسہِ، تٔمِس چھِ 10 گرن منٛز ریجیکٹ کران، مگر ییٚمِس سُنت بٕتھِس پٮ۪ٹھ آسہِ، تٔمِس پٮ۪ٹھ چھِ سٲری کران اعتماد۔ تِکیازِ وۄنۍ ما روٗد سُہ ماحول کہِ وۄنۍ کرو أسۍ یِمن نہٕ ریش کِہیٖنۍ آسہِ، تِمنٕے پٮ۪ٹھ کرو اعتماد۔ آز چھُ اعتماد دیٖنس، آز چھُ اعتماد عبادتس، آز چھُ اعتماد اخلاقن۔ ہتہٕ حظ، پونٛسہٕ اگر کمٕے زینان آسہِ، سُہ حظ کرو أسۍ برداشت، مگر یہِ گژھِ نہٕ بے دیٖن مےٚ نیرُن، یہِ گژھِ نہٕ بے دیٖن نیرُن کینٛہہ۔ مگر بے دیٖن چھِ أسۍ پتہٕ بنان۔ أسۍ چھِ بے دیٖن پتہٕ بنان۔ یہِ چھِ رحمت حظ، ییٚمِس یہِ بٕتھِس پٮ۪ٹھ آسہِ نا، یہِ چھُ سُنت، ٹوٹھ سُنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہدایت ییٚمِس اللہ تعالیٰ دِیہِ، تٔمِس چھُنہٕ گمراہ کران کانٛہہ۔ مگر اگر کٲنٛسہِ ماجہِ یہِ خیال چھُ، اگر کٲنٛسہِ مٲلِس یہِ خیال چھُ کہِ اگر میٲنِس بچس ریش چھُ زیوٗٹھ گوٚو، أمِس یی نہٕ کٕہٕنۍ تہِ کوٗر یا أمِس ہیٚکہِ نہٕ نکاح بٔنتھٕے، یہِ چھُ أمِس غلط فہمی۔ تِکیازِ ریشہِ وول اوس حضرت عثمان غنی تہِ رضی اللہ تعالیٰ۔ عثمان غنی یس کیٛاہ میوٗل نِکہن منٛز؟ تیُتھ میلیوا کٲنٛسہِ؟ عثمان غنی بنیاو زامتُر حظ۔ سُہ بنیاو زامتُر لڑکہٕ۔ بیٚیہِ نہٕ أکسٕے کورِ کینٛہہ۔ کٔژن؟ زٕ کورِ دِژ تٔمِس نِکہن منٛز محمد رسول اللہ۔ بیٚیہِ کیٛاہ فرمو پیغمبر کریم صلی اللہ علیہ وسلم؟ سبحان اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموکھ، عثمان غنی چھُ یوٗت جلیل القدر صحابی۔ یہِ کیٛاہ گوٚو؟ مےٚ دِژ أمِس اکھ کوٗر، سُہ گُزرے۔ وۄنۍ دِمس بہٕ بیٛاکھ، اگر مےٚ اَمہِ کھۄتہٕ علاوٕ تہِ منٛگہِ ہا، تِم تہِ دِمہٕ ہاس بہٕ وقتہٕ پتہٕ وقتہٕ۔ یہِ اوس عثمان، تٔمِس یہِ ریش اوس۔